دوٚپُن، دوٚیِم اِنسان چھُ سُہ، ییٚمۍ سُنٛد اشتیاق جنت چھُ کران۔ جنت دپان، خدایا، أمۍ سُنٛد ٹھِکانہٕ بناو مےٚ منٛز۔ اہن حظ، کائنات کہِ نبی، دوٚیِم کُس؟ دوٚپُن، یُس زن پننہِ زبٲنۍ حفاظت آسہِ کران۔ شاباش۔ پننہِ زبٲنۍ کیٛاہ آسہِ کران؟ حفاظت۔ یُس نہٕ لیکھ لیکھ کرِ کینٛہہ، ماجہِ لیکھ تہٕ بیٚنہِ لیکھ کرِ کینٛہہ، بُرٕ الفاظ استعمال کرِ نہٕ کینٛہہ، یعنی زبٲنۍ کرِ کیٛاہ؟ اللہ اکبر۔ زبٲنۍ کرِ حفاظت۔ علماء فرماوان، ہر کُنہِ چیٖزس تھٲے خداین پردٕ۔ ہر کُنہِ چیٖزس تھٲیِن، مگر زبانہِ تھٲیِن زٕ پردٕ۔ کٔژ پردٕ؟ گۄڈٕ تھوٚونس دندن ہُنٛد پردٕ، پتہٕ تھوٚونس، یہِ چھُ خطرناک چیٖز۔ اتھ چھنہٕ أڑِج، اتھ چھنہٕ أڑِج، مگر یُس امیُک زخم چھُ نا، تلوارِ سۭتۍ اگر گولہِ سۭتۍ کٲنٛسہِ زخم دِمو، سُہ چھُنہٕ تیوٗت خطرناک، یُس زن زبٲنۍ سۭتۍ زخم لگہِ، یہِ چھُنہٕ بلنٕے زانٛہہ۔ گولہِ ہُنٛد زخم بلہِ، تلوارِ ہُنٛد، شراپچہِ ہُنٛد، چھُرِ ہُنٛد زخم بلہِ، مگر زبانہِ ہُنٛد دیُتمُت زخم چھُنہٕ بلان۔ یہِ چھُ 10 وُہٕرۍ تہِ وۄتھان۔ ژےٚ چھُیا یاد، ژےٚ کیٛاہ وَنیٛاوُتھ مےٚ؟ کۄس لیکھ کڑیٛاے تھَم، یاد چھُیا؟ 15 وُہٕرۍ تہِ، 50 وُہٕرۍ تہِ چھُ پننٮ۪ن یارن منٛز ونان، ہو، أمۍ ہا ؤنۍ مےٚ تِژھ کتھ۔ یہِ چھِ آسان کپٲرۍ درٛامٕژ؟ اوے دپان علماء، دپان، جراحة السنان لها التئام ولا يلتأم ما جرح اللسان۔ دپان، نیزن سۭتۍ اگر زخم دِمو، سُہ ہیٚکہِ بٔلِتھ، مگر زبٲنۍ سۭتۍ یُس زخم چھُ لگان، یہِ چھُنہٕ بلان۔ اس لیے فرماوان کیٛاہ نبی تاجدار، یُس زن زبٲنۍ حفاظت کرِ، یُس بُرٕ نِش بچہِ، ریکارڈو نِش بچہِ، بٲتو نِش بچہِ، لیکو نِش بچہِ، تھۄکو نِش بچہِ، پننہِ زبانہِ حفاظت کرِ، جنت چھُ دپان، خدایا، أمۍ سُنٛد ٹھِکانہٕ بناو۔